کیا تم دوپ تسبیح تلن ولس تم دوپ آس تلن ولس مین پٹ چگت دستار لاگن ولس کیا ونن دوپن امی آس تسبیح تو چندو امی پھند سو اتھینو یا ون شیخ العالمن دوپن آدن کرت پاپن کرشی بڑت دودت رشی ناو آدن پاپن کرشی معنی کیا شو فرماون من بیکا قرآن شو دپن انما یعمر مساجد اللہ من آمن باللہ خدای سن تم بند چھ خدای سن مسجد تعمیر کران یہندن دلن مز پس چھ خدای سن ایمان مطلب گو پس چھ خدای سن والیوم الاخر بے آخرت کی زہس پہ قرآن کیا دپن تعمیر بناوین گیا یہ گیس یاد تھا بناوین گیا الگ تعمیر کرن گیا الگ تعمیر کرن چھن صرف سیر کھارنی کے اس کیا ونن چکلتا چھے عمر چھدرامت امی تعمیر من معمور تعمیر گو کشر پر تعمیر گو توی بناو یہ مسجد رسول کریم صلی اللہ علیہ وسلم یتن بناون مسجد لفظ استعمال کر تتن دبک مم بنا یم بناو مسجد بنا ترون کن ترون مشید مگر قرآن دب تعمیر گو ثقوتا تھائی ہن ون یہ مسجد آباد یوتا یوتا یہ مسجد ون آباد کرہن توتا توتا چھ چانی چانس دلس مز خدایس پہ پس آسنک ثبوت ملا اگر اس رسمی مسجد بناو تتون علامہ اقبالن دپن مسجد تو بنا دی شبر میں ایمان کی حرارت والوں نے من اپنا پرانا پاپی تھا برسوں سے نمازی بن نہ سکے ایگو کمائی پاپ گئی گناہ غلط کام دپن تن کمائیت گناہ تن کمائیت برائی ون کیا بڑت یل آوک مشید مز ون کیا کرت ون دتت پانس ریشناو دپن ہائی آدن کرت پاپن کرشی بڑت دتت رشی ناو دپن یہ چان نفس کشی ہاو تباو یہ ثونی نفس کشی بڑت کران تی میں ناراض گسو میں امی عادت ونس یہ ثونی مشیدن مثال میں مولوی صاحب لوگ کنسی زٹ لوگ گوڑنیت کیا گوڑنیت چھے اسلام ونان ثکر مسجد پنس پانس مز تعمیر یت مولوی روم فرماون دپن ای خدا بنما تجارا آ مقام کہ بے سکھن اندر آ رویت کلام حضرت مولوی روم یل مثال یل اس مشید تس بنائی یت ون مولوی روم مثال تنگ آو خان کہن مز یل تنگ آو ام کیا ہون دپن ای خدائی ژٕ واتناو میون زو تتھ مقامس پہ یت کتھو ورٲے بہ ژےٚ سۭتۍ کتھ کرہا امی مولوی روم رحمت اللہ علیہ فرمو دپن کال را بگزار مرد حال شو پیش مرد کامل پامال شو دپن زیادہ بکر کت مسجد بنو یہ اسے مبارک یہ کیا یہ بنو اس پن سہولیت اس پرو یتن کیا تازہ کات کرو اس پرو یتن اس کرو یتن عبادت مگر یل نمائن اس عبادت کری مشید کیا بنو گو مشید بنائی سو یمس نماز پرنو غرض آس یمس عبادت کرنس غرض آس سو بنائی مشید تیس ون قرآنن ام کر تعمیر خدای سن مشید یل تعمیر کرن اہندس دلس مز کیا وچو یہ آیت چیوان اڑی پرن پت چھ قرآن دپن ولم یخش الا اللہ مسجد چھ سچ تعمیر کران یس نہ خدایس ورائے کھوچ کس گو مسجد گسی آسن سو ات مز گسی خوف خدا ورائے کنسی زٹ سن تہ خوف آسن انتظام چھ صحیح منتظمین گئی صحیح مگر مسجد کیا گسی آسن مسجد مز گسی نہ بی محل کس بیس محلس کی مشید مز اچنس گسی نہ خوف آسن یہ چھ اسلامک مزاج یہ چھ دینک مزاج رسول کریم سن میں پو دور یار اس پز پنی زندگی من سوئی دور واپس انن نت گژھِ نہٕ مشید بناونہٕ سۭتۍ بایو کی
یوتام نہ اسلامک دینک مزاج فکر تری ث بناو تو کچا تی مسجد. علامہ اقبال چھ دپان من اپنا پرانا پاپی ہے برسوں میں نمازی بن نہ سکے نہ کبھی بن سکے گا. رسول کریم سندس دورس من آو یہودیہ غالباً اس یہودی یہ ژاو مسجد نبویس من یہ بیوٹ پیشاب کرنے مسجد مز کیا بیوٹ صحابہ کرام آئی امس لاجوک اور یور کرن یہ تھود رسول خدایس پہ نظر رحمت للعالمین اس پہ نظر صلی اللہ علیہ وآلہ دوبوز ہتو گوڑ دیوس پیشاب کرن یہ گو رحمت للعالمین کیازِ امس نا چھنون شعور یہ کتی چھ یوتام نا امس سہ شعور اندر یت قرآن مجید اندو وقالت الاعراب آمنا قل لم تؤمنوا قولوا اسلمنا یم گامک چھ تہ نش یوان یا رسول اللہ یم چھ واپس گژھان یم چھ دپان اس اون ایمان ژٕ ون یمن دپک تُہۍ مہ ؤنِو اس اون ایمان تُہۍ ؤنِو اس اون اسلام. گو ایمانس تو اسلامس چھ فرق. مسجد بناون چھ اسلام یہ تھو یاد مسجد بناون چھ مسجد مز نماز ہن 5 ٹائمن ثبوت دن چھ ایمان نت چھ نماز تی اسلامی میں کیاز ون مسجد مز ون نماز پرن چھ ایمان امی موجوب کہ انسان دگل مز کھسی تی چونچس مز کھسی تی دگلس مز آس یس نماز پرنی گویا اہندس دلس مز چھ ایمان یس شب بیداری کری گو اہندس دلس مز چھ ایمان گو ایمان چھ تم سندس دلس مز یس یت مسجد ون آباد کر یم یت مسجد روپے دت یم یہ مسجد پنہ روپیہ ست شوب لجن یت مشید تمس چھ مبارک کہ تم کور یت تمس دیت خدائن توتہ دپ یوت کنجوس تو کونڈ چھن کی کہ روپے تھون کھٹت تو مسجد دژن مگر شوب چھس تیل یل یت مسجد مز وۄنۍ نمازی کیاز مقصد کیا چھ کت کرو مقصد کیا مقصد ما مشید بناو مشید تیل اگر بہ پنہ گامچ کت کرو اس پنس گامس مز اکسی گامس مز 22 مشید مگر 22 مشیدن یل پرت کنہ نماز وچو زی صف مثال گو مسجد بناون چھن مقصد چھ نماز مسجد چھ سانہ خاطر سہولت کہ اس پنس محلس مز بناوان ون یل اسلام ات اجازت دی گو اسلام چھ یوتا تہ ون تروش کہ تم بنائیو محلس مز بناو مگر یل امہ خاطر انسان پت تقدو کری نماز نیر گو یمس انسان سز روپے دن ضائع. قرآن مجید چھ دپان مسجد چھ خدای سن مگر کیا نماز چھو تھی پرکھاون چھو میں تھی عمل چھ تہنز میں چھو تھی بنامت الا لیعبدون تاکہ تھی کریو عبادت ذات پاک حضرتی جل شانہ جل ذکرہ. قرآن مجید فرماوان بوس اصلی کات ونان قرآن چھ دپان یس میں آیت تلاوت کرے بچھسو تای اکائی نصیحت کران ونچا 3 منٹ بچھسو تای اکائی نصیحت کران سورۃ الصبح میں انما اعظکم بواحدۃ ان تقوموا للہ یہ امیک ترجم کر بہ ام سی دیو تہ سوری موضوع انشاءاللہ سمجھ کیاز تہ چھو سمجھن وے خدا دپان بچھس تہ یا رسول اللہ تھی فرمائیو بسو تہ اخ واز پر اعظکم بس تہ اکوئی واز پر بس تہ اکوئی نصیحت کیا ان تقوموا للہ کہ تھی گژھو کھڑا تھی کریو قیام اختیار برضائے ذات پاک حضرت اللہ. یتھی ونہو بہ تہ قیام کیا گو اگر انسان کھڑا گژھنس چھن قیام دپان کی مگر ون اگر انسان نماز مز کھڑا گژھ ات کیا ون گو ژھوری کھڑا گژھنس ونو نہ قیام نماز مز کھڑا گژھنس ونو قیام گو کھڑا گژھنس تہ قیامس مز چھ یہ فرق کہ قیام چھ تت کھڑا گژھنس دپان یت مز کیا مقصد آس
کیا یت مز کان عزم آس توے چھ ونان قیامتس قیامت کیا ونان قیامت کیا گئی قیامت گئی ہوئی قیام اخ معنی چھ ات یہ کہ قیامت برونٹ کر قیام حضرت امام مہدی علیہ السلام حضرت عیسیٰ روح اللہ علیہ نبینا علیہ السلام رلت یل یہ قیام گژھِ أسۍ چھِ ونان پتہٕ یی قیامت قیامت چھُنہٕ کینٛہہ لُرٕ پار گژھِ اسہِ چھُ غلط سمجھمُت قیامت مطلب گو خدا تعالیٰ سُنٛد سُہ قیام کرُن پروردگار عالمین سُنٛد سُہ دۄہ انُن ییٚمہِ دۄہ سُہ قیام یُتھ کرِ یہِ تٔمۍ سورُے وہرومُت چھُ یہِ تٔمۍ سورُے سُہ واتہِ واپس تتھ چھِ ونان قیام گو قیام خدا دپن تُہۍ تہِ کٔرِو قیام اختیار برضایہِ ذاتِ پاکہِ حضرت آل قیام گو بیدار گژھُن قیام گو کھڑا گژھُن قیام گو شعور میلُن قیام گو حیس میلُن وۄنۍ ییٚلہِ انسانن مسجد بنٲو نماز تہِ پٔرٕن گو مطلب یہ چھُ کھڑا یہ چھُ قیام یہ چھُ بیدار یہ چھُ حیسس منٛز مگر نہ یہ چھُنہٕ توٚتام حیسس منٛز کہیٖنۍ حضرت امام ہروی رحمت اللہ تعالیٰ علیہ چھُ اتھ آیتس پٮ۪ٹھ اکھ کتاب لیکھان تتھ چھُ ناو منازل السائرین یہ دپان اتھ منٛز دپان أکِس انسانس ییٚمِس قیام چھُ اختیار کرُن برضایہِ ذاتِ پاکہِ حضرت اللہ أمِس چھُ 10 مٲدانن منٛز تھکھ تراوٕنۍ کٔژن دپان أکِس مٲدانس منٛز چھِ أمِس 10 مقامات 10 پِنڈ دپان 100 مقاماتو کِنۍ نیرِ سُہ انسان یُس انسان خداے سٕنٛدِ خٲطرٕ کھڑا گژھِ وۄنۍ ما چھُ یہِ واز یہِ آیت اکوے واز قرآنن دوٚپ بہٕ چھُسو تۄہہِ اکوے واز پران مگر ییٚلہِ یہِ واز اتھ انسان سنہِ تیٚلہِ چھُ تمام قرآن تہٕ حدیث سمیٹِتھ أتھۍ آیتس منٛز صرف چھِ کتھ یِژٕے کہِ تُہۍ کٔرِو قیام اختیار برضایہِ ذاتِ پاکہِ حضرت تُہۍ گٔژھِو کھڑا تُہۍ گٔژھِو بیدار گوٚو انسان اکٕے مثال دِمہو تہٕ تمہِ پتہٕ کرو أسۍ اختلاف ییٚلہِ انسان شیٚنگِتھ چھُ مثال أمِس چھا پتہ بہٕ چھُس شیٚنگِتھ أمِس کر لگان پاے بہٕ چھُس شیٚنگِتھ ییٚلہِ یہِ کھڑا گژھِ ییٚلہِ یہِ بیدار گوٚو أمِس ٲس پتہ بہٕ کیٛاہ چھُس بہٕ اوسُس شیٚنگِتھ گوٚو انسان چھُ کُنہِ ساتن کھڑا ٲسِتھ بیدار ٲسِتھ تہِ چھُنہٕ أمِس پننہِ غفلتُک شعوٗر کینٛہہ یوٚتامتھ نہٕ یہِ دِل بیدار کرِ یتھ رسوٗلِ کریٖمو فرموو کیا فرمو دوٚپُکھ ہو حاسبو انفسکم قبل ان تحاسبو پننس پانس ہیتو حساب ییٚتے امہِ برونٛٹھ کہِ تۄہہِ ییٖوٕ حساب ہٮ۪نہٕ تُہۍ ییٚلہِ وُنی ٲسِو نا مز بانگہِ خٲطرٕ کران مثال امہِ آیہِ جمع امہِ آیُک کہِ تیوٗتاہ مال دی سُہ یُس بانگ پرِ سُہ دی زیادٕ مال مثال امہِ سۭتۍ اگر تُہۍ یاد پیٚیِو ییٚلہِ پگاہ قیامتس منٛز سانہِ عملہٕ یِن زیادٕ ژھانٛڈنہٕ تتہِ ما آسہِ بانگ پرٕنۍ تتہِ آسہِ کٔمۍ پٔروٕ نٮ۪ماز کٔمِس کۭژاہ چھو کٔمِس کیٛاہ چھُو سۭتۍ گوٚو یِمو چیٖزو نِش مسجد بناوٕنۍ چھُو تۄہہِ مُبارک مگر اصلی مُبارک چھُو تۄہہِ تیٚلہِ ییٚلہِ علامہ اقبال سٕنٛدۍ پٲٹھۍ تۄہہِ سۄ فِکر آسہِ ییٚمۍ ووٚن دوٚپُن تو غنی از ہر دو عالم من فقیٖر روزِ محشر عذر ہائے من پذیٖر گرچہِ بینی گر حسابم بینی تو ناگزیٖر از نگاہے مصطفیٰ پنہا بگیٖر دوٚپُن اے خدایہِ ژٕ چھُکھ غنی بہٕ چھُس اکھ ؤسۍ پاے انسان پگاہ روزِ محشرس منٛز ترٲیزٮ۪م یلے علامہ اقبال دپان خدایا مےٚ ترٲیزِ وۄنۍ اگر حساب ہیوٚن ضروٗری چھُ اگر ہیوٚنُے چھُ تیٚلہِ کٔرزِ اکھ کرم رسوٗلِ خداے سٕنٛدٮ۪ن چشمن برونٛٹھ کنہِ ہیٚیزٮ۪م نہٕ کیازِ علامہ اقبالس چھِ فکر کہِ اگر میانہِ عملہِ منٛز کمی درٛایہِ خبر گراو ما کریم محمد عربی گوٚو ژےٚ تہِ گژھی مسجد بنٲیِتھ یا مسجد بناونہٕ یہِ کم سے کم فکر گوٚو اصلی مقصد چھُ مُسلمانو اصلی مقصد چھُنہٕ مسجد بناوٕنۍ اصلی مقصد چھُ پنُن پان نٮ۪مٲزۍ بناوُن اصلی مقصد چھُ پننِس پانس اسلام تارُن فکرِ أسۍ گٔے بٕڑٕ تہِ مثال ریش سفید بُزرگ تہِ مگر قسم خداے سُنٛد وُنہِ چھنہٕ مشیٖد ہٕنٛز یہِ آیت اسہِ فکرِ تٔرمٕژ کینٛہہ
تھی ناراض گژھو کیا گژھو مجھے کہین تہ چیٹ مگر قرآن مجید یم آیات چھن اس مسجدن ہند ادب چھن اس خدا کی قسم پتہ اس چھن یہ تہ پتہ کہ مشید مز بیہوان کمہ مشید مز کت چھا کرن نچا کرن کس کت چھ کرن تہ کمہ آئی چھ کرن اس چھن صف اس مسلمانن درست گژھن مبارک چھو تہ بنو مسجد مبارک چھو تہ کرو کمس قیمتس کمس وقتس مز کرو تہ یوت قیمت کھڑا مگر ات سرسی مبارکس شوب تیل یل سانین دلن مز اسلام تہ ایمان پروردگار این پروردگار دین ہچنک توفیق رب دین ونیت بوزت عمل کرنک توفیق پروردگار عالمین خدای یمو یت مسجد کن تہ رنگ لول بور پروردگار تہندن حالن پہ کر رحم خدایا سانین حالن پہ کر رحم کریم پروردگار عالمین خدا یم یتن وقت پیری تمن دستگیری یم در جوانی مسان تمن کر ہدایت پروردگار عالمین خدا یم بیمار تمن شفا یا اللہ اس دی مسجد آباد کرنک توفیق اس دی پنن دل آباد کرنک توفیق وما علینا الا البلاغ المبین وما توفیقی الا باللہ استغفر اللہ لی ولکم ولسائر المؤمنین برحمتک یا ارحم الراحمین.